السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما كثيرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا، وبعد. قال شيخ الإسلام محمد بن عبد الوهاب رحمه الله: من اعتقد أن هدى غير الرسول أكمل من هديه، أو أن حكم غيره أحسن من حكمه، كالذي يفضل حكم التواغيت على حكمه، فهو كافر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. Allah tebarek ve teala kunçu beşumar hamdü sana. Beyesin beşumar durudu selam barzati mukaddes Muhammed ya Rabbi aleyhissalatu vesselam. Ad-darsul khamis fi şerhin nakizir rabi. Punçum sabak. Zurimiz nakiz kismut nakiz mutallik. Nitra nakiz paris patkun. Az şahis parun zurim nakiz. Ki farmaman şu Muhammed ibn Abdülvehhab rahimahullah. İm insan etikat hu. İmsi belief asi. Anna huda gayri rasuli akmalu min hadihi. Ki hidayet Resul sin varı bakin nişan akmal min hadihi sosha ziyad mukammal Nabi Pak Ali Salatu Vesselam sin hidayet khatam ya hukum Nabi sin varı Resul sin varı bakin lukan hund sosha ziyad mustahsin tind hukum khatam كالذي يفضل حكم التواغيت اس پر زن وار لخش افضل سمجان تاغوت حکم على حکمه نبی پاک علیہ الصلوۃ والسلام سن حکم اس پٹھن یمس یہ گمان آسی فهو کافر سو انسان چھ کافر گو ات آئی تری چیز نمبر اک ایم انسانن رسول علیہ الصلوۃ والسلام سن ورائی باقین لکن ہی ہدایت سو زنین زیادہ مکمل نمبر ز ایم انسانن حکم نبی سن ورائی زونن زیادہ مستحسن تین حکم کھتن نمبر تریا اس پر زن کیا لوگ چھ افضل سمجھان تاغوت حکم یا تواغیتن حکم نبی پاک علیہ السلام سن حکم اس پٹھن فہو کافر سو انسان چکسان کافر شسل فوزان چھ فرماوان ہذا یشتملو علی مسئلتین یُس یہِ ژوٗرِم ناقِص چھُ یہِ چھُ مُشتمِل دۄن مَسلَن پٮ۪ٹھ اس کے ذیل میں دو مسئلے آتے ہیں المسألة الأولى آز پرو أسۍ یِہے گۄڈنیُک مسئلہ المسألة الأولى من اعتقد أن هدى غير الرسول أكمل من حديه گۄڈنیُک مسئلہ چھُ یِہے یِم اعتقاد تھو کہِ ہدایت رسول سٕنٛدِ ورٲے باقین لُکن ہٕنٛز سۄ چھِ زیادٕ مُکمل تِہنٛدِ ہدایتہٕ کھۄتہٕ یہِ چھُ گۄڈنیُک مسئلہٕ آمٕژ
Uri masala şu var ehemmiyatı kamil. Şeyh farmama ve huda Resul dinuhu. Hidayet Nebi Pakın hız aleyhissalatü selamın hız gâşı dinuhu. İşi tuhun din. Ve tarikatuhu beti hız vat. Nebi Barak aleyhissalatü selam sınız hidayet çitihun din dihiz vat alleti yasiru aleyha jasbertim pani zindagimiz peki empati karna insan dava ye maktusu follow kari Nebi Pakın aleyhissalatü selamın yani ittiba kari dihiz ittiba ku pat pat pakun pat vano ki ye insan cu hidayet ispatın. Tekiz ki hidayetuk mamba şu tarik Nabi Pakın hun aleyhissalatu vesselam alleti yasiru aleyha yaspertim pek pani life mazan fi da'vatihi ila Allah yaspertim pek lukan da'vat dinas mazan rabbul alaminas kun ve fi ta'limihi اور تینز ہدایت سلابا اس تینزن تعلیماتن مزن وفی اخلاقی ہی بی تینزن اخلاقن مز اخلاق اصل آسن چھو نصف دعوت چھو انسان اتی کران مکمل یوز دائی چھو آسان دائی سن اصل اخلاق آسن نصف دعوت چھو اتی انسان کرا مکمل یہ وقت اصول دعوت چھو پران تامن چھو اس پران کیا چیز انسان دائیس خطر چھو بڑھ ضروری مثلا اصول دعوت میں ہم پڑھتے ہیں کہ دائیسن وضا کہتا دائیسن لباس ایچ امپیکٹ اختر وہاں کون پڑھن لگن پڑھن نے سگس نے سچن می پاو لگی کدی لگی دکان نش کھسن مچھن زوری یلا یعنی برانڈڈ پلو لکن خطر نا صاف شفاف پلو لگی اس دعوت المحسوسیہ و دعوت غیر محسوسیہ یعنی دعوت المحسوسیہ اس مستائی پن پن پیش پیش امن کسن لکن نبض پائی تکیز لکن سے کریو کلام على قدر اقولهم ان کی عقل کے متعلق ان کی عقل کے مطابق اتے پر شو اک اہم چیز دائی سن خدر سو شو اخلاق ہو تب سن خلق تب سن اخلاق جنرلی سپیکنگ ایسے وقت اخلاق نے اس کا چکران اخلاق شاسان یا تی اخلاق حسنہ یا سانج اخلاق رزیلہ نے بد اخلاقی بے اصل اخلاق یہ وقت انسانس چھ اصل اخلاق آسان امس نشن چھ لک مطلب لوگ اس کے پاس کھینچے چلے آتے ہیں گو اخلاق آسن اکس دائیس خطر یہ چھ واریاہ اہم چیز یم اخلاق چھ لکن ہاون کیا یعنی لکن خطر کرو اس تم چیز مزین پان آسو مگر بد اخلاق اس پر زن وار دعوت کس فیلڈس مزن یم وار اصل اخلاق چھ ہاوان یعنی پر نرمی سان کران کات مگر یل تمن ستن پت دینس متعلق کات چھ گسان تم چھ کران ابیوز لینگویج پت یو انسان چھ ونان کہ کیا یہ وہی لوگ ہیں یہ میں اصل اخلاق اس ہوا رہتا ہوں اخلاق چھ پانس مزن آپ پر چھ محنت کریں اور لکن مزن چھ اس پر کریں کات یا پرن پانچ اس پر بناون انسان اس گسن آسن اخلاق حسنہ اور نبی پاک علیہ السلام پور زندگی مستیم اس پر چھم پیک
یکی از وقت برتن بگ چاہے سو دعوت ٲسِن چاہے تِہنٛز تعلیمات ٲسِن یا تِہنٛد اخلاق ٲسِن اتھ سٲرسٕے آو وننہٕ ہدایت نبی پاکن ہٕنٛز علیہ الصلوۃ والسلام تِکیٛازِ یِہوے اوس تِہُنٛد دیٖن یِہوے یِہوے اوس تِہُنٛد طٔریٖقہٕ شیخ فرماوان فَإِنَّ الرَّسُولَ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ تِکیٛازِ کہِ نبی پاک علیہ الصلوۃ والسلام رسول اللہ علیہ الصلوۃ والسلام هو اکمل الناس حدیًا لُکو أنٛدرٕ ٲسۍ تِم ساروی کھۄتہٕ مُکمل ہدایتَس پٮ۪ٹھ ہدایت کہِ اعتبار سے سب سے اعلیٰ سب سے اکمل وہ کون تھے نبی پاک علیہ الصلوۃ والسلام کما قال رسول صلی اللہ علیہ وسلم یِتھ پٲٹھۍ فرمو نبی پاک علیہ الصلوۃ والسلامو ان خیر الکلام کلام اللہ بے شک ساروی کھۄتہٕ خٲر وول کلام بہتر کلام سُہ کُس چھُ اللہ تبارک و تعالیٰ سُنٛد کلام و خیر الحدی حدی محمد صلی اللہ علیہ وسلم پرٛٮ۪تھ جمعہ بوزان أسۍ یہِ چیٖز مگر غور فِکر نہٕ کران اے ساروی کھۄتہٕ بہتر کلام چھُ رب العالمین سُنٛد کلام یُس زَن رب العالمین سٕنٛز صفت چھےٚ و خیر الحدی حدی محمد صلی اللہ علیہ وسلم اور بہتریٖن ہدایت خٲر واجن ہدایت چھِ نبی پاکن ہِنٛز ہدایت علیہ الصلوۃ والسلام اور یُس اتھ ہدایتس ونہِ کہِ نسا یُس زن غیرن ہِنٛز ہدایت چھےٚ سۄ چھےٚ زیادٕ بہتر رسول اللہ علیہ صلی اللہ علیہ وسلم سٕنٛز ہدایتہٕ کھۄتہٕ سُہ انسان چھُ گژھان کافِر تِکیٛازِ کہِ أسۍ چھِ پَران اَمہِ ناقِزُک گۄڈنیُک مسالہ یُس یہِ حدیٖث چھُ اِنسان چھُ یہِ پرٛٮ۪تھ جُمعہَس منٛز بوزان خطیٖب سٕنٛدِ ذٔریعہِ تِکیٛازِ کہِ خطیٖب چھُ باوَر کَران لُکَن کہِ اَگرَے تُہۍ صحیح معنوَن منٛز چھو اَصٕل وَتھ ضوٚرَتھ صِراط المستقیٖم ضوٚرَتھ تیٚلہِ چھُو تۄہہِ لازِم ہدایت کٔمۍ سٕنٛز کَرٕنۍ فالو نبی پاکَن ہِنٛز علیہ الصلوۃ والسلام فہو اکمل الناس حدیًا نبی پاک علیہ الصلوۃ والسلام چھِ مُکمل اِنسان ہدایت کِس متعلق من حیث معاملاته مع الناس و مع المدعوین اَمیُک اَکھ پہلوٗ چھُ تِہُنٛد معاملہٕ لُکَن سۭتۍ پیش یُن بیٚیہِ تِمَن سۭتۍ پیش یُن یِمَن تِم دعوت ٲسۍ دِوان وٕچھِو اَکھ گوٚو دایَس سۭتۍ پیش یُن حظ دایہِ کہِ ساتہٕ جب پیش آیَن گے دایَس چھِ دعوت دِنۍ بَڑٕ اخلاق سان بَڑٕ اَصٕل پٲٹھۍ چھِ أمِس سۭتۍ پیش یُن مگر یاد تھٲیِو أمِس سۭتۍ پیش یِنَس منٛز چھُنہٕ اَسہِ اَپزُک سہارٕ نیُن کینٛہہ یِتھ پٲٹھۍ زَن کینٛہہ دایہِ چھِ یِم زَن بَڑٕ سُہ حُسنِ اخلاقُک سُہ مظٲہِر کٔرِتھ اَمہِ پَتہٕ چھِ لُکَن منٛز تِم حدیٖث کَران رایِج مِثال کے طور پَر ییٚمہِ اِنسانَن ہَسا اَکھ وقت نٮ۪ماز ترٛٲو ہَتَس کَرورَس ؤرۍیَس دَزِ ذہنَمَس منٛز سوٗز ایسے بھی دایی ہیں جو لوگوں کے ساتھ ایسے بات کرتے ہیں بَڑٕ اخلاقُک مظٲہرٕ کٔرِتھ حظ مگر یاد تھٲیِو ییٚمہِ اِنسانَن یہِ چیٖز کوٚر وَلو اَن حُسنِ قصدٍ أمِس کُن چھُنہٕ اَتھ پٮ۪ٹھ دِل مُطمعین مطلب نیک اِرادٕ چھُ أمۍ سُنٛد مطلب القلب یَرِکو اَن ذالِک أمِس کُن چھُنہٕ دِل تہِ اَتھ پٮ۪ٹھ مٲیِل کہِ یۄس بہٕ کٲم کَرٕ یہِ چھِ اَصٕل کٲم مگر یُس یہِ کَتھ چھُ وَنان سُہ چھُنہٕ دیٖن کینٛہہ مگر دایَس چھُ یہِ یِتھ پٲٹھۍ وَنان کَتھ کہِ دایی چھُ اَتھ دیٖن سَمجھان مدعو چھُ اَتھ دیٖن سَمجھان ییٚمِس أمِس دعوت دِوان چھُس فرماوان چھُ ابن حُسَیمِن رحمہ اللہ اِن ہازا مِن عَمَلِ الشَّیطان یہِ عمل چھو شیطان سٕنٛز عمل
اخلاقن سۭتۍ سۭتۍ چھُ اَسہِ صحیح دیٖنُک مُظٲہِر تہِ کَرنَس. بہرحال فرماوان چھُ شیخ فكان احد يخو مع الناس انه يعاملهم باحسن المعامله ويدعوهم باحسن طريقه. نبی پاک علیہ الصلوۃ والسلام سٕنٛز ہدایت لُکن سۭتۍ سُہ اوس یہِ کہِ تِہُنٛد معاملہٕ اوس احسن معاملہٕ اور تِہنٛز دعوت ٲس بہتریٖن طٔریٖقس منٛز آسان پیش. كما قال تعالى الرب فرمان وانك لعلى خلق عظيم. ارتيز شو خلق عظيم مول نے آپ میں وہ خلق پیدا کیا گیا ہے جو خلق عظيم ہے. یُس یہِ جُملہٕ چھُ اَتھ پٮ۪ٹھ کَرٕ بہٕ تھوڑا کَتھ حظ عربی اعتبار حظ. دَپان اَصٕل منٛز چھُ آسان لام گۄڈٕ موٗجوٗد یَتھ زَن واریاہ تاکیٖد چھِ آسان جُملَس منٛز حظ. یہِ وقت اِننا چھُ یِوان اِننا چھُ اَتھ لامَس دِوان دَکہٕ چھِ اَتھ برونٛٹھ پَکناوان اور یہِ لام چھُ بَنان لامُل مُزحلِکا. چوٗنٛکہِ اِننا چھُ پانہٕ تاکیٖد اور لام تہِ بَنیو تاکیٖد یَتھ جُملَس منٛز اِننا تہِ گژھِ یوٗز اَمہِ پَتہٕ گژھِ لام تہِ یوٗز یہِ جُملہٕ چھُ آسان واریاہ تاکیٖد وول جُملہٕ حظ. سب سمجھ میں کتھ یوان حظ. جس جملے میں اننا بھی ہو اور لام بھی ہو اب جملہ سے زیادہ تاکید آسان حظ. بہرحال وانک لعلی خلق عظیم یعنی اتھ منٛز چھُ واریاہ ایمفسایز آمُت کرنہٕ حظ. ییٚمہِ وقت ایمفسایز یہِ کرنہٕ گوٚو لُکن ہُنٛد ذہن گژھِ راغب گژھُن اتھ چیٖزس کُنتھن کہِ حقیٖقتن چھُ خلقِ عظیٖمُک مٲلِک نبی پاک علیہ الصلوۃ والسلام اور اَسہِ تہِ پَزَن پنٛنِس پانَس منٛز اخلاقِ حسن اَنٕنۍ تِکیٛازِ یِہے چھِ تِہٕنٛز ہِدایت. اللہ تعالیٰ فرماوان فبما رحمتی من اللہ لنت لکم. بَس یہِ چھِ رۄب سٕنٛز رحمت کہِ تُہۍ چھُو لُکَن پٮ۪ٹھ نَرم. وَلَو کُنتَ فَظًّا غَلِیظَ الْقَلْبِ ہرگاہ تُہۍ ٲسِو تُنٛد کھو یا ٲسِو غلیظ القلب یعنی تُہۍ ٲسِو رِجِڈ لَن فَزُّو مِن حَوْلِكَ یِم تُہۍ اِرد گِرد چھُو یِم ژَلہَن تۄہہِ نِش. مگر یِم کِتھ پٲٹھۍ چھِ تۄہہِ نِش یِوان برونٛٹھ برونٛٹھ آپ کہِ اخلاق کہِ وجہ سۭتۍ. فَعفُ عَنْهُمْ بَس حُکُم یِوان کَرنہٕ نبی پاکَن علیہ الصلوۃ والسلامَن فَعفُ عَنْهُمْ وَاسْتَغْفِرْ لَهُمْ تُہۍ کٔرِو معاف یِمَن تُہۍ کٔرِو اِستِغفار یِمَن خٲطرٕ. گوٚو دایَس بیٛاکھ ذِمہٕ وٲری کہِ دایَس پَزِ لُکَن معاف کَرُن اگر تٔمِس سۭتۍ بُرٕ طٔریٖقِن پیش لُکھ. وَاسْتَغْفِرْ لَهُمْ تٔمِس پَزِ اِستِغفار کَرُن تِمَن خٲطرٕ. وَشَاوِرْهُمْ فِی الْأَمْرِ اور تِمن پَزِ مَشوَر دیُن یِم زَن کامہِ گژھان چھےٚ. فہادا خُلقُہ شیخ فرماوان یِہے چھُ خُلق نبی پاکُن علیہ الصلوۃ والسلام کَران یہِ علیم الناس بِاحسنِ طریٖقہ. تِم ٲسۍ لُکَن پَرناوان دیٖن زانراوان احسن طٔریٖقَس منٛز. ما کان علیہ الصلوۃ والسلام یستعمل الغلظ او الغضب فی التعلیم. اوس نہٕ نبی پاک علیہ الصلوۃ والسلام استعمال کران کانٛہہ غلط وٲڈ یا گژھان غضبناک تعلیٖمَس منٛز. کما فی قِصہ یِتھ پٲٹھۍ زَن اَکھ واقعہ چھُ اَکھ شخص آو الذی دخل وبال فی المسجد یُس زَن دٲخِل گوٚو اور تٔمۍ کوٚر پِشاب مسجِد منٛز.
فَأَمَرَهُمْ اَنْ يَتْرُكُوهُ حَتَّى يَكْمَلَ بَوْلَهُ نبی پاکو فرمو علیہ السلام کی ترے ون یل یتام نتیم پور پشاب کور بڑ مکمل تیم پر دیت حکم کی اہ پر ترے سے پشاب اس پر آب فصب علی آب اہ پر تران ثم دعاه وقال له تم بت عرب شخص بلانا امس آوان ان المساجد لم تبن لذلك اے شخصا یہ مسجد چھن ام چیز خطر آمز بنان ما انما بنیت لذکر اللہ تعالی کہ مسجد سے صرف آمز بنان اللہ تبارک و تعالی سن ذکر کرن خطر فاموشو اس پانن معاملہ کہ مسلمانن ہند کیا حال چھاز اگر بچ مسجد مز ام پہ یہ بچہ یہ ہکان تاب این پیشاب کر کنٹرول کی یہ سنا مسجد مزی پیشاب کر اخ امس بچس بیم سنس مالس اس زن امس مول سن سیت ایمن چی یزا بیزتی پیوان بچہ تو کیا مول تش ونا کی ونیر مسجد بکی یہ سون طریق یم چ اخلاق سین حتیٰ کہ فرماوان شیخ البانی رحمہ اللہ اگر یہ بچہ وارہ لکڑ بچہ حالانکہ سوئی کر مسجد مز پیشاب اگر یہ پیشاب کر مسجد مز یہ زن مسجد ہند انتظامیہ تم پہ تمس کہین ون بلکہ تم پہ یہ پیشاب کرن صاف پان اور بچس کرن حوصلہ افزائی کہ سہ گھ بی مسجد مز مش پیوان اخ بہترین کت یاد شیخ مقبل صاحب رحمہ اللہ شیخ مقبل ابن حادی فرماوان رحمہ اللہ یم دہ تی مسجد مز بوزو نا لکن ہند شور یا بچن ہند شور چھ کہین جس دن آپ مسجد میں بچوں کے کھیلنے کی آواز نہیں سنو گے بچوں کے کھیلنے کی آواز تھی زانو سن نو جنریشن چھ بروئی کن لبان تو جان لو کہ جو نئی جنریشن ہے اس کا رجحان برائی کی اور ہے ساری کھت پاک جائے کس دنیا مز سہ حرم مکی تم پہ حرم مدنی تم پہ مسجد اقصا یہ وقت انسان خانے کا باسان اچھ وچان کہ بچہ ریڈیس گندا پان ون تم دور تلان پان ون تم لٹرلی ہیڈ لانگ کر تیس اور شیخ سہ کر تم کیا کلس پہ ان کے شروع پہ تھپاتا ہے اور تم وا ماشاء اللہ اگر سون بچہ مسجد اچان ام پہ اگر یہ تھوڑا بہت گندان گڑے چھ صف مز کڑان نیبر دپان چھ پر نماز کیا اتن پتمس ہتس اور ام پتہ چھ امس یزہ بیواری کران بی چھ ونان ژان سا مول پن سیت مسجد مز بغیر کہ چون نیچو کیا چھ کران مسجد مز نیس یہ چھ طریق حظ یہ چھ دعوت سین یہ وقت اس یمنی بچن سیت کرو یہ معاملہ پیش یم دورن نہ دین نش ات کیا گس بہرحال وغیر ذلك من الوقائع یا امر یم زن باقی واقعہ چھ التي يتعامل فيها صلى الله عليه وسلم یم ز معاملہ اس یوان نبی پاک علیہ الصلوۃ والسلام تہند طریق فی تعلیمه للناس لکن تعلیم دن کس بارس مز بے احسن طریقہ و اکمل ہدی سہ اس بہترین طریق آسان اور وہ ہدایت بہترین ہدایت ہوا کرتی تھی اور یاد تھو حاصل کلام نبی پاک علیہ الصلوۃ والسلام ما کان یغضب لنفسه وہ کبھی بھی غضبناک نہیں ہوئے ہیں اپنے آپ کے لیے
وہ غضبناک ہوئے ہیں کبھی تمن اوس شرارت کھسان للہ اللہ تعالیٰ خاطر تاز کہ سون دین الحب للہ والبغض للہ حاذا شیء ثابت عنہ فی سنتہ صلی اللہ علیہ وسلم یہ چیز ثابت نبی پاک نش علیہ الصلوۃ والسلام بیٚیہِ تِہنٛدٮ۪ن سُنتن نِش. اور یِتھے پٲٹھۍ تِہُنٛد طٔریٖقہٕ تِہُنٛد معاملہٕ تِہنٛز ہِدایت یعنی تِہُنٛد پیش یُن پنٛنٮ۪ن گَرِکٮ۪ن بٲژَن سۭتۍ بالخصوٗص پنٛنہِ گَرٕ واجنہِ سۭتۍ. فرمو نبی پاک علیہ الصلاۃ والسلام خیرکم خیرکم لأہلہ تۄہہِ منٛز چھُ بہتر سُہ اِنسان یُس زَن پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ چھُ یِوان پیش. اور اور بالخصوٗص فرمو اہلِ علی آمزَن أمۍ نِش مُراد چھُ تُہٕنٛز گَرٕ واجٮ۪ن. وَنا خیرکم لأہلی اور تۄہہِ منٛز چھُس بہٕ بہتریٖن طٔریٖقَس منٛز پیش یِوان پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ. حاذا شیء معروف فی سیرته یعنی یہِ چیٖز چھُ معروٗف تِہنٛزِ سیٖرتَس منٛز. یہی ان کی ہدایت ہے. فقیف یکون خیر منہ بس کِتھ پٲٹھۍ ہیٚکہِ کانٛہہ انسان ٲسِتھ بہتر تِہنٛدِ کھۄتَن حظ. ہاو کین اینی ون اِوٕن تھِنک اباوُٹ اِٹ کہِ نبی پاک علیہ الصلوۃ والسلامن ہِنٛدۍ کھۄتہٕ بہتر چھُ کانٛہہ. فمن زعما ییٚمہِ گُمان کوٚر ان احدا احسن من الرسول حدیا کہِ ہدایتس منٛز چھُ بیٛاکھ تہِ کانٛہہ بہتر نبی پاک علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ فقط کفر الکفر الاکبر المخرج من الملہ بس سُہ گوٚو مُرتکب تٔمۍ کوٚر بوٚڑ کُفر المخرج من الملہ یُس تٔمِس زَن خارِج کَرِ دیٖنہِ اِسلام منٛز. پگاہ پَرو أسۍ المسألۃ الثانیۃ دوٚیِم مسألہ اَمہِ ناکہِ زُکھ. سُہ کیٛاہ چھُ ییٚمہِ گُمان کوٚر کہِ حُکُم فٲصلہٕ نبی پاکَن ہُنٛد علیہ الصلوۃ والسلام تَمہِ کھۄتہٕ تہِ چھُ بہتر کٲنٛسہِ ہُنٛد فٲصلہٕ سُہ اِنسان تہِ چھُ کافِر سَپدان. رۄبَس چھُ منٛگان اللہ تعالیٰ دِنۍ عمل کَرنُک توفیٖق. اَلسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتہ.